وَن سا رفع الیدین کرن وٲلِس پتہٕ کنہِ یِیہِ نماز۔ ارے بھائی، یہ جماعت، ایسی خیر خواہ جماعت ثابت ہوئی ہے۔ حرمِ کعبس منٛز ٲسۍ ژور مصلی۔ کٔژ مصلی؟ یہِ چھُ یتھ جماعتس تہٕ منہجس شرف۔ کعبۃ اللہس منٛز ٲسۍ ژور مصلی۔ حنفی اوس نہٕ پران شافعیس پتہٕ، شافعی اوس نہٕ پران مالکیس پتہٕ، مالکی اوس نہٕ پران حنبلیس پتہٕ۔ ییٚمِس مولوی لیٚکہٕ کڑان کڑان چھِنہٕ تھکنٕے۔ محمد بن عبد الوہاب نجدی، سٲری پٔرِو رحمت اللہ۔ ییٚمِس مولوی چھِ کم کم بدرت ونان، یہِ چھِ سۄ شخصیت گُزریمٕژ۔ ییٚمۍ ووٚن، لا بأس فیہ، کوئی معاملہ نہیں ہے، حنفی کے پیچھے شافعی نماز پڑھ سکتا ہے، شافعی حنفی کے پیچھے پڑھ سکتا ہے، مالکی حنبلی کے پیچھے پڑھ سکتا ہے، حنبلی مالکی کے پیچھے پڑھ سکتا ہے۔ صرف ایک معاملہ صحیح ہونا چاہیے، جس کو ہم کہتے ہیں اعتقاد یا عقیدہ۔ عقیدٕ گژھِ صحیح آسُن، باقی رفع الیدین کٔرتن یا، یاد تھٲیِو، رفع الیدین کٔرتن مولوی یا مت کٔرتن، آمین بالجہر کٔرتن مولوی یا مت کٔرتن۔ اگر پٔتۍ کِنۍ آسہِ کرن وول، تٔمِس چھُنہٕ کانٛہہ حرج، سُہ ہیٚکہِ رفع الیدین کٔرِتھ۔ غلط وَنہو، امامن ہٕنٛز اقتدا گٔے۔ یہِ امام کرِ تی کٔرِو۔ تتہِ چھُ اذا کبر فکبروا واذا رکع فارکعوا واذا سجد فاسجدوا۔ ییٚلہِ امام کرِ تکبیر، تُہۍ تہِ کٔرۍزیو پٔتۍ کِنۍ تکبیر۔ ییٚلہِ امام کرِ رکوع، تُہۍ تہِ کٔرۍزیو رکوع۔ ییٚلہِ امام کرِ سجدٕ، تُہۍ تہِ کٔرۍزیو سجدٕ۔ اگر نہٕ امام کُنہِ سنتس پٮ۪ٹھ آسہِ عمل کران، مقتدی آسہِ کران، تٔمِس بنہِ نہٕ امام سُنٛد نہ کرُن حرجہِ کینٛہہ، بنٮ۪س نہٕ حرجہِ۔ البتہ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ حنفیس یی نہٕ شافعیس پتہٕ، شافعیس یی نہٕ حنفیس پتہٕ، اہل حدیثس یی نہٕ دیوبندیس پتہٕ، دیوبندیس یی نہٕ اہل حدیثس پتہٕ۔ یہِ چھا کُنہِ جایہِ لیکھِتھ؟ یہِ کٔمۍ کوٚر یہِ وبال کھڑا؟ اِمیچور انسانو، نابالغ انسانو، کمزور انسانو۔ اکوے شرط چھُ، سُہ چھُنہٕ مےٚ تھوٚومُت، سُہ چھُ قرآنن تھوٚومُت۔ شرک گژھِ نہٕ آسُن۔ اکوے شرط۔ تتھ چھُ رۄبن ووٚنمُت، وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِن قَبْلِكَ لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ وَلَتَكُونَنَّ مِنَ الْخَاسِرِينَ۔ مےٚ حض کٔرٕے ژےٚ کُن تہٕ تۄہہِ برٛونٛہمٮ۪ن انبیاہن کُن وحی نٲزِل۔ ہرگاہ تۄہہِ تہِ شرک کوٚروٕ، شرک کرن وٲلِس چھُے نہٕ عملٕے قبوٗل کران، تٔمۍ سٕنٛز عمل چھُے ضایع کران ذاتِ پاکہِ حضرتِ اللہ۔ شرک گژھِ نہٕ آسُن کینٛہہ۔ باقٕے رفع الیدین کٔرتن یا آمین بالجہر کٔرتن یا مت کٔرتن۔ یہِ آم ضمنن یہِ سوال ذہنس اندر۔